खोचान चुकार आखिर लगे उमर सरगर सेल तो बेई लूक और दिमा बो पांच ब्रेडल गिव अवे बे करन लुक शेयर पांच ब्रेडल अख जे चोर पांच दोस्तों तुम पता बस उमर सरगर आज से आम फैक्ट्री आउटलेट तुम हूँ वो नई इनाग्रेशन ओतर आख रेत गोया स्टार्ट यह हूँ तुम वो पंजाब नेशनल बैंक भट्टा मालू अथ अपोजिट लेन ये फर्स्ट कॉर्नल जनाब दुकान हूँ तुम वो ये अख सेल लागन यानी कि ऑफर लागन मगर तमें ब्रो बह व दिया उमर सरगर गिव अवे बे कर लुक वीडियो शेयर त्रट बुजुन गोस लाइवस वो बे त्रट बुजुन यथ मालस वो यानी कि तम आसन रेट तुम हूँ वो गोड़ ब्रेडल ये किट अख जे चोर पांच पीस गिव अवे यह जेन खुश तुम नाव नंबर अख ब्यूटिफुल सा कमेंट तुम त्रा मतलब ये दिल ग खुश ठीक है तो थो तो साइडस करो फिलहाल के लिए स्टार्ट ये आइटम अस कथ पे पगह संडे दमका वनक पे आइटमस मे पाई कूत टाइम नो जिम्मेवार क्योंकि सानी रेट फिलहाल के लिए करो स्टार्ट अस्सलाम वालेकुम वन तो क्या क्या ऑफर सान बन माजन खेपेली ऑफर एंगेजमेंट सीजन वो एंगेजमेंट सीजन वो वो निशानी सीजन हाँ वो गठजोड़ कर अर फिलहाल के लिए लॉट आइटम क्या बिल्कुल फ्रेश अजी सेल तुल हर कह फायदे यानी कि यम आइटम तम आइटम ये पे गो तुम फायदे बेनिफिट हर कह बन वित अर्धा शत सदा शत पंदा शत बह शत ऑनलाइन रेट बिल्कुल फ्लैट सिक्स हंड्रेड सिक्स हंड्रेड सिक्स हंड्रेड शे हथ रुपये ऑनलाइन कत लगभग अर्दा शत बोन बोन सदा शत थो सदा शत पंदा शत पंद शत पंद शत करो ऑनलाइन चेक तम पत यूर वह दी वज नजर कह पंच रुपये शत पंच रुपये फ्लैट त्रे हथ रुपये यानी कि कुन पे सत्त पर्सेंट कुन पे शेट पर्सेंट कुन पे पंचा पर्सेंट कुन पे मा तह पर्सेंट प्लम ब्रांड ब्रांड यह प्लम फाउंडेशन बिल्कुल तथ पे सत्त हथ रुपये एम आर पी फिफ्टी पर्सेंट फिफ्टी पर्सेंट यानी कि सत्त हथ रुपये साढ़ त्रे हथ रुपये पे पक्सा हवा गत सत्त हथ ठ शत रुपये एम आर पी फ्लैट त्रे हथ क्या कोरियन मास्क कोरियन मास्क वो ये क्या मतलब कर सह ग पद वो जनाब गई मास्क बिल्कुल तो यह क्या एम आर पी तो यह पे पगे फिफ्टी पर्सेंट पे ये यानी कि तुम ये पे रोपे तना ऑफ आज वो मे ये पंचा पर्सेंट कुन पे आई शेट कुन पे सत्त खाली कर वीडियो शेयर वातना हर कंस तान क्या यह ऑफर ये जो तुम लगभग मेकअप करान तम यी कम से कम ये तरह चत सा रुपये अगर तुम मेकअप फिफ्टी पर्सेंट ऑफ वा ये पंचा पर्सेंट ऑफ बिल्कुल बे क्या क्या तो ये स्टॉक ज्यादा लैकमी वो जनाब दी बिल्कुल यह ब्रांड यह ब्रांड ब्रांडस क्या हेको वन मगर ब्रांडस तक ये ब्रांडस ब्रांडस तफ वो दी सरम लैकमी सरम फिफ्टी पर्सेंट ऑफ यह क्या गबी गपर क्या कू स्टाइल में यह क्या लुह यह क्या एम आर पी क्या लज तक एम आर पी ठ शत रुपये एम आर पी एक्सपायरी क्या सा जो सतोवस मज वो दी नजर यह कतिस पे यानी कि ठ शत पे पगह ये ओर हथ रुपये यूत यो वह स्पेशल ऑफर स्पेशल ऑफर क्या थी नजर घरन मज लगान फ्लैट ढाई हथ रुपये फ्लैट ढाई हथ रुपये चपने आ फ्लैट ढाई हथ अगर अगर तुम अन्नी गे ओर साढ़ त्रे हथ ओर हथ रुपये मगर अस दमो फ्लैट ढाई हथ ब्या दिमो अख हथ नमनमत वो दी नजर वह आइटम क्या है यह सेल यानी कि यह तुम ऑफर बेनिफिट मिलान बेस आइटम साफ आइटमस आज गारंटी यानी कि एक्सपायरी रेट एक्सपायरी डेट आको हों बे क्या क्या यह गो ममात वाओ वाओ अप टू सिक्सटी पर्सेंट अप टू सिक्सटी पर्सेंट ये वो दी नजर अप टू सिक्सटी पर्सेंट यानी कि यह चोर हथ रुपये पे जो हथ रुपये पगह ये शैम्पू तेज बॉडी लोशन बॉडी लोशन बॉडी वह क्लिनिक शैम्पू ये तुम दुकानदार अड रोपे नोनिन त्रावान ये पे बाय वन गेट वन फ्री सो पे पनी मर्जी तु बाय वन गेट वन फ्री नीवा या तु पंचा पर्सेंट ऑफ नीवा ये एम आर पी आोल्डर पैंटीन मे वो एक्सपायरी बराबर एक्सपायरी एक्सपायरी करो गो चेक क्या
ضروری چھ ایکسپائری کرن چھ کچ ایکسپائری کریو چھ ایک چھ جناب پانچ شتوہ زسا شتوہ یعنی کہ ون چھ وایرا یز اچھنا وسی میں وہ کیا منائی چھ پاکس گئی سونی امز امز اتھرک ایٹم سری اتھرک ایٹم یم چھ فریشس مس سکرب تھی ماما ارتھ اب سوری فیس واش سکرب سکرب ٹھیک سن سکرین سوری بالکل پیراشوٹ باڈی لوشن ہمالیا باڈی لوشن 40% 50% مے ون تا اکھ ژٕ ژک ونان یت چھ کیسا برانڈ یت پٹھ نہ کن جای چھ نہ آفی ملان پرفیوم چھ کوستان یت یم ڈیو بیو وچھو جناب دیو نظر اینیمن کرم نو لانچ ٹھیک اتھ 850 روپے ایم آر پی دیوالی آفر دیوالی آفر اوس اتھ تمو تھوت ساڑ شیٚے ساڑ شیٚے سون گژھِ بیٚیہِ ڈۄڈ ہتھ گژھِ ڈیریکٹ 500 روپیہِ یہِ پے خٲلی ییٚتٮ۪ن پگاہ 500 روپیہِ بیٚیہِ پٔرفیوٗم یعنی کہِ مُشُک کیاہ چھُ ژٕ مہٕ پرٛژھی اَمہِ پَتہٕ ییٖژاہ سیٚودُے چکر وٕچھ سا جِناب یہِ چھُ یَتھ ژےٚ جانَس خٲر أسۍ نے 3450 رۄپیہِ چھِ یِوان ایم آر پی 3400 چھِ پٔرفیوٗم پٔرفیوٗم یہِ چھا آرجِنَل تیٚلہِ کر چیک فلیٹ 500 روپیہِ 3400 یتھ کۭژاہ چھِ ایم آر پی 500 ایم آر پی کۭتِس پے فلیٹ 500 دِیو حظ نظر یتھ کیاہ چھُ ناو مےٚ نہ حظ ناو یتھ حظ کِتھ ہِندی باسان یتھ کیاہ ناو چھُ دُبے والٮ۪ن ہِنٛز مےٚ ؤنۍ تو یہِ چھا پروڈکٹ یہِ چھا برابر ایم آر پی کر چھا ایم آر پی کیاہ سا چھِ یتھ دُبے والٮ۪ن ہِنٛز یتھ کیاہ سا چھِ ایم آر پی ژےٚ جانس خٲطرٕ چھِ 500 یہِ پے خٲلی ییٚتٮ۪ن 500 وٕچھو حظ ڈیٹ تہِ آسہِ برابر ایم آر پی تہِ آسہِ برابر آن لاین چھِ چلان یہِ آیٹم وٕچھ سا یہِ آسہِ واریاہ ووٚنمُت ایم آر پی وٕچھ سا ایم آر پی کیاہ چھِ اتھ گفٹ پیکِنگ کِس کٕنان سٲری یوٗز تۄہہِ سَتھ ہَتھ نَمنَمَتھ رۄپیہِ ایم آر پی وٕچھو واریاہ وٕچھو ایٚکٕسپایری کیاہ سا چھِ اَتھ واریاہ یہِ کۭتِس دِمو یہِ گژھِ فلیٹ 500 رۄپیہِ فلیٹ 500 رۄپیہِ یعنی کہِ یَتھ سیلہِ چھُو تۄہہِ بیٚنِفِٹ یعنی کہِ آفر چھُ واریاہ اَصٕل بیٚیہِ چھُ یور تہِ کیاہ تانۍ مےٚ ؤنۍ تو یہِ صابن کیاہ ؤنِو تۄہہِ صابن یَتھ چھُ صابنہِ کیاہ آفر چھُ اکھ پٔرسنٹ چھُنہٕ کانٛہہ ترٛاوان ییٚتٮ۪ن پیٚیہِ ڈیٹالس 20% آف سوٗنٛچِو گۄڈٕ سوٗزیو اَصٕل پٲٹھۍ ہِمالیا برینڈ یَتھ پٮ۪ٹھ چھُنہٕ ترٛاوان کانٛہہ فلیٹ 500 رۄپیہِ ژٕ کِتھ پٲٹھۍ ترٛاوکھ یَتھ 250 رۄپیہِ یہِ چھِ اَسہِ کَمپٔنی آفر چھِ لوڈ تُلان تَمے حِساب یہِ چھِ کَمپٔنی یِمن آفر دِوان وارٕ بوٗزیو یہِ آفر چھُ جِناب جینوَن یِمن چھِ کَمپٔنی دِوان آفر سُہ آفر چھُنہٕ تۄہہِ تانۍ واتناوان کیٚنٛہہ کانٛہہ چھُ سُہ آفر تۄہہِ تانۍ واتناوان یِتھ پٲٹھۍ یِم چھِ ووٚن وٕچھ سا یِمن جینوَن کَتھ اَسہِ ہسا چھِ کَمپٔنی دِوان آفر مگر یِم ہٮ۪کن پانَس تہِ رٔٹِتھ یِم چھِ وَنان تُلِن آف فٲیدٕ ٹھیٖک یہِ کُس برینڈ یہِ حظ گوٚو برینڈ بِلکُل سُہ کیاہ وَنان سِکِن کرافٹ مناوَر برینڈ چیک کٔرِو کرافٹ ہیٚکِو فلیٹ 50% فلیٹ 50 یعنی کہِ یَتھ چھِ 500 رۄپیہِ ایم آر پی پیٚیہِ خٲلی 250 رۄپیہِ فیرن لَولی بِلکُل یَتھ کیاہ سا چھِ ایم آر پی کَرو شیٹھ سَتَتھ رۄپیہِ کَم سُہ گوٚو واریاہ کینٛہہ رۄپے آسمانَس پٮ۪ٹھ واتہِ ایڈرَس کیاہ سا چھُ بِلکُل لال چوک فایر سٔروِسَس اَپوزِٹ یِوان گۄڈنیُکُے دُکان بَٹہٕ مالیُن ۴۰۰ رۄپیہِ تیٚلہِ چھُ یار مےٚ آیہِ گاڑِ منٛز اَتھے بہٕ کوٚت ووت سا آز مےٚ باسان چھُ ییٚتہِ رَش خطرناک ییٚتہِ کیاہ دِدی ۴۰۰ رۄپیہِ ایم آر ۴۰۰ رۄپیہِ ایم آر رۄپیہِ گژھِ 330 رۄپیہِ چیٖز وٕچھ یہِ چھُ تی یہِ کیاہ چھُ اویِل چھا فیس واش کٕلینِکال آز کَتہِ مےٚ باسان بہٕ چھُس وٕنہِ گاندربلٕے یہِ کیاہ آفر کیازِ دِتُو تۄہہِ مَسلہٕ کیاہ مےٚ نہ توٚر نہٕ سَمجھ ہِمالیا یوٗتاہ ژےٚ کیازِ دِوان 30% آف یُس نہٕ اَسہِ سانٮ۪ن بایَن بیٚنٮ۪ن تانۍ یور یِم آفر واتان چھِ أسۍ کران اَسہِ کوٚر یہِ اوپُن ییٚتٮ۪تھ یہِ سانٮ۪ن کٔشیٖر بایَن سانٮ۪ن غریٖبَن بایَن تَنہٕ کَتہِ اوسُکھ اَگرے ژٕ زٕ رٮ۪تھ برونٛٹھ اَنہٕکھ نہ ژٕ یِم آفر چٲنی درٛی روزِ نہٕ ژےٚ ییٚتٮ۪ن أڑِس دۄہَس منٛز دُکان یِم چھِ چٲنۍ یِم آفر یہِ چھُ برینڈ ہیٚکِو تُہۍ وٕچھِتھ وٕچھِو حظ ہیڈ اینڈ شولڈر أکِس سۭتۍ چھِ اکھ فری فِلحال کِلِک نہ 30% کُنہِ پٮ۪ٹھ چھُ کٕلینِک پٕلس یَتھ پٮ۪ٹھ چھُ أکِس اکھ فری لوٹ نہٕ کیٚنٛہہ ڈیٹ کٔرزیو ایٚکٕسپایری باڈی لوشن نہ کِتھ پٲٹھۍ کَمپٔنی دِوان آفر وٕنکیٚس بَے وَن گیٹ وَن فری فری چھا پَتہٕ سون آفر الگ تُہُنٛد آفر کیاہ سون آفر کِنۍ ژٕ 20% کَم سۭتۍ 20% مےٚ چھُ مَس کَم چٲنی دری ییٚمہِ سۭتۍ یہِ مےٚ مَس یہِ چھُ سُہ آیٹم آن لاین ہیٚکہِ نہٕ کاپی یِوان یہِ چھُ تَتہِ پٮ۪ٹھ کوٚرمُت اَسہِ تۄہہِ چھُو الگ اَننومُت مےٚ ؤنۍ تو ییٚتہِ چھِ تھٔرمَل تہِ ایویلیبٕل تھٔرمَلن کیاہ آفر چھُ
وچھو حظ ایڈرس بالکل بٹا مالو سوری بٹا مالو کیا ونان اپوزٹ فائر سروس لوکیشن سے بہو تھی ام پہ ایگزیکٹ پراپر لوکیشن چھ کت وچھ سا یہ گئی تھرمل یہ برانڈ ہوں تھی وچھت اکوہ شیت تو پانچ نمتھ ہے ایم آر پی ہوں تھی اخ پیس کھولت وچھو گوڑ کی تھرملن ہند میں تھوڑا بہت زیادہ پہ جانکاری فیبرک کر سو کر مشک ستی بہ ون یہ کیا ٹینشن یہ تھانس خیر پلیز تھرمل ہے صاف تھرمل ہے صاف ٹھیک ہے ٹھیک ہے جناب دیو حظ نظر یہ برانڈ بالکل زتوہ شیت روپیے ایم آر پی یت پی ژتجی پرسنٹ آف یعنی کہ اگر تھی کن تکاندار نش گھو یہ گھر تکاندار ہاتھ کرو لیس ڈوڑ ہاتھ گو طوفان یہ دیو تھی 40% آف یعنی کہ زتوہ شیت ایم آر پی پی تروہ شیت تو پنژہ روپیے تھی گوا تی یہ کیا یہ کیا ڈلیا کر تھوف یہ گو بیا تھرمل یت کیا ایم آر پی لگ بھگ ترے ساس روپیے ایم آر پی ژتجی پرسنٹ یہ پانے ونان بہ کیا وچ کم کیا اندر صاف کتا کیا یہ تھرمل یہ بہ ٹھانڈا خالدس اوترا ونان یس سہ تھرمل ہے موٹ آسان سہ پاک ٹھیک کیا کران کیا ہے یہ کیا سہ تھرمل وچھو حس سکن خالدا وچان چھ تھرمل دیو نظر کر شیئر ترو تمام دوستن یارن وچھ یہ سی تھرمل اس بہ ونان اسا یہ برانڈ آز برو وری چھ مے اونمت کم سے کم گئی مے پرینس تھرمل کم سے کم ژور وری یہ ون ژھنان کہین قسمس پتہ سہ ہوان گوری ما ہاوے وچھو حس یہ گئی گوری وچھو حس گوری اویس بھائی اویس بھائی دیز نظر آج گوری اگر وچان چھ ویڈیو کر شیئر بی وات نئی پن کسٹمرن ترا ون حس آفر کیا راگا ڈیٹیل وچھو حس راگا ڈیٹیل سلون والین خاطر آفر وچھو حس راگا ڈیٹیل پروفیشنل بالکل ایم آر پی سے زانس خیر اس نئی یت کیوں ایم آر پی کت گئی تروہ شیت تو پانچ ست روپیے ایم آر پی ساڑ اٹھ شیت فلیٹ یہ ڈیٹین یعنی کہ بت چھ ختم گوت یہ مے لگان سمارٹ آسن چھ پاون بہ سی بیے ونان تھو تو سائڈس بیس یت نو پروفٹ نو لاس یت کیا ایم آر پی دمو ڈوڑ ہاتھ روپیے فلیٹ ڈوڑ ہاتھ روپیے پی فلیٹ یعنی کہ یہ مل ڈوڑ ہاتھ روپیے فلیٹ یہ مل تیسی وچھو حس ڈوڑ ہاتھ روپیے پی تو ٹراؤزر یہ لگان گھر لگان وچھو حس دیو نظر نیبر تہ لگ فرن فرن تل کران آرام باقی یہ آئٹم گارمنٹ تہ کیا ونان تک وچھو حس جناب دیو نظر انڈر گارمنٹ تہ بنان یہ وچھو حس یت کیا ایم آر پی نو پروفٹ نو لاس کن پن پوسن اتھ ونان بٲژن پنٕنٮ۪ن گرِکٮ۪ن فٲیدٕ دیُن یہِ گژھِ فلیٹ ژور ہتھ روپیہِ فلیٹ ژور ہتھ روپیہِ سیٹ دِیو حظ نظر سیٹ یعنی کہِ زٕ پیٖس گژھِ ژور ہتھ روپیہِ ییٖتِس أمِس مٔلۍ چھِ سوچ زن چھِ ایکسل کمل چٲنی تری باقٕے ساکس تہِ روزن ییٚتہِ ایویلیبٕل یِمن زیادٕ دوٗر چھُنہٕ تۄہہِ کِہینۍ بٹہٕ مالنِسٕے منٛز اگرے چھُ کانٛہہ وٕچھان یا لال چوک پٮ۪ٹھ چھُ کانٛہہ وٕچھان یا جناب اتھ ایریا چھُ یِوان کران نگر چھُ یِوان بیمنا چھُ یِوان کمرواری چھُ یِوان کیو کیو چھُ بیٚیہِ یِوان مےٚ گوٚو مٔشتٕے کران نگر ٹھیٖک گاڑِ منٛز تہٕ وِزِٹ ہیٚکِو تُہۍ آرام سان کٔرِتھ گاڑِ منٛز ترٛٲیو تُہۍ برابر یہِ گٲڑۍ ترٛٲیو تُہۍ دُکانس نِش بیٚیہِ کیاہ کیاہ چھِ ییٚتہِ آیٹم ہٲیتو تۄہہِ ؤنو یتھ چھُ کیاہ تھام آف أکیاہ یتھ آیٹمس ڈینِور ڈینِور فریش آیٹم فریش آیٹم یہِ ہٲیتو وٕچھو حظ جناب یہِ چھُ فریش آیٹم بالکُل یتھ مِلیو نہٕ تۄہہِ اکھ رۄپے تہِ آف زٕ ہتھ تہٕ پانٛژھ ہتھ رۄپیہِ ایم آر پی زٕ ساس ژوٚوُہ مینفیکچرنگ زٕ ہتھ رۄپیہِ دِیو حظ نظر فلیٹ زٕ ہتھ ڈینِورس یتھ نہٕ ٹوٹل یِہُنٛد کانٹیکٹ نمبر چھُ اَسہِ تھوٚمُت دِتھ ہاں بیٚیہِ وَنہٕ بہٕ اَکہِ لَٹہِ وٕچھِو حظ جِناب وٕچھ سا فوگس سٲری برینڈ فوگ سٲری برینڈ دِیو حظ نظر پنژاہ پٔرسنٛٹ پیٚیہِ یِمن آف دِیو حظ نظر شیوِنٛگ کَمپٔنی بابا چھِ پٔرفیوٗمی ہِنٛز ترٛےٚ ہَتھ پانٛژوَنٛزاہ رۄپیہِ ایم آر پی فلیٹ ہَتھ رۄپیہِ فلیٹ ہَتھ رۄپیہِ لٲے زٕ ہَتھ نَمنَمَتھ ایم آر پی فلیٹ ہَتھ أسۍ حظ ڈِیو اَنان ژور ہَتھ پانٛژھ ہَتھ سَتھ ہَتھ کَم نہ فیس واش فلیٹ فِفٹی پٔرسنٛٹ آف فلیٹ فِفٹی مےٚ وَن تہٕ اکھ ہَتھ یوکُن کیاہ ہیٚکہِ یوکُن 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 چھا دِوان کانٛہہ نہ دِوان چھا کانٛہہ یہِ کۭتِس اَتھ کیاہ دِمو کوٗتاہ کول اکھ ہَتھ نَمَتھ رۄپیہِ ایم آر پی ڈۄڈ ہَتھ رۄپیہِ ڈۄڈ ہَتھ رۄپیہِ اکھ ہَتھ نَمَتھ رۄپیہِ ایم آر پی کول گیٹ یَتھ چھُنہٕ کٕہٕنۍ دِوان آفر یہِ زٕ ہَتھ گرٛام کول گیٹ اکھ ہَتھ ژَتجی رۄپیہِ ایم آر پی پانٛژھ رۄپیہِ کول گیٹس تہِ آف دِیو حظ نظر وقت ووت تُہۍ چھِو وٕنہِ پرٛٲنسٕے زَمانَس سۭتۍ وٕچھ سا یَپٲرۍ دِیو حظ نظر یہِ گٔے صابَن گرٕ صابن گرٕ صابن یعنی کہِ بانہٕ چھِ مانجِنۍ بیٚیہِ وَنو بہٕ اَکہِ لَٹہِ صاف پَہمَتھ ٲسۍ زیو مانجان یَتھ کیاہ ایم آر پی یہِ دِمو أسۍ تٕرٛہ رۄپیہِ تٕرٛہ رۄپیہِ تٕرٛہ ژَتجی رۄپیہِ ایم آر پی دہ رۄپیہِ چھُو تۄہہِ بَچان فِلحال کِلیر ڈَبٕل ہینٛڈ واش فِفٹی پٔرسَنٛٹ آف وٕچھِو بٕلنٛڈ دِیو حظ نظر پٔرفیکٹ
یہ گو کلر اس بڑیومت اس سہ ہے پانس نو کر بالکل سرم یہ کس سرم سے گو آفر ہر ہمالیہ پنژہ شیٹ ستتھ روپیے آف ٹھیک بیس بہت اکہ لٹ جناب خالی تھی ویڈیو کرن شیئر زینن تھی پانچ گیو اوے وچو ترے ساس روپیے ایم آر پی دسا نظر وچ سا ہاو سا یوکن وچ سا ترے ساس روپیے کنتر شیت نمنمت روپیے ایم آر پی یعنی کہ یہ سہ کوتا گو لگ بھگ اک زو ترے ٹور پانچ ضربہ ترے یم گئی پندہ ساس روپیے یعنی کہ پانچ گیو اوے پانچن نفرن ات خاطر تھی کرن کم ویڈیو کرن شیئر کم سے کم دہ لٹ ہور گوس آسن ویڈیو شیئر گومت ناو نمبر چھو کمنٹ باکس مز تراؤن ویڈیو چھو کرن شیئر فالوور گوس آسن سون انسٹاگرام آئی ڈی گوس آسن بے فالو لوکیشن چھ بالکل ون بہ ولیو پکیو بہو تہ لوکیشن وچھ سا یہ چھ جناب ایگزیکٹ لوکیشن ہاو بہ تہ وچھ سا چھنہ زیادہ دور گژھن کیا وچھ سا گو بھٹا مالو پنجاب نیشنل بینک ٹھیک چھا اتھ سد سود چھ یوان گلی یہ کیا چھ جناب ہیکو تہ یتھ زن ناو چھ فیکٹری آؤٹ لیٹ ٹھیک چھا تو بی ہا بہ لوکیشن یت لکھت اپ ٹو 50% ڈسکاؤنٹ باقی چھو تہ پائی باقی چھ ترت آسان کہین باقی سا سوری پوس بہ یوت چھس ترت کوت فہیم صاحب لوکیشن السلام علیکم تو چھو ٹھیک بہ یوت چھس ترت باقی گئی سری پوس کوکو سٹائل یوت بالکل وی سے گو فائر سروس ٹھیک چھا یہ گو فائر سروس ہا مسال کھلتا ویڈیو ماجز گئی مسال کھلتا بلائے سن مزہ چھا لگان اے اللہ تعالی بہ وچھان بہن بجے رسن تان اللہ سے لگا وا جناب تو کیا کام چھ کران ایک آٹو چلا آٹو چلا ما یجن ایم کر دو یعنی کہ غلط چھ نہ کہین ہر کا چھ تعریف کران ویڈیو چھ اللہ تعالی لگا وا ام خود کیا گری بنا یہ اپنی کھور کر تو بند ولہ ونا گرک چپنی کھور کر تو بہن بس ونان نہ مے وچن شکریہ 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 بہ ہو تہ جناب لوکیشن یہ پنجاب نیشنل بینک بٹا مالو ات اپوزٹ لین وچ سا اتھ گوکی دکان یتھ زن ناو فیکٹری آؤٹ لیٹ وچو یوت کانٹیکٹ نمبر دت پگہ پہ آفر جناب یہ جینون آفر جینون پرائز جینون پروڈکٹ ٹھیک چھا یور یہ ات پہ وزٹ کر تھی پہ کرو تھی تھی دیو مجازت لو بی کن سیل مز السلام علیکم مے وات سوپر مے وات ست بج گائیو کم سے کم پنژہ پیٹ گیو اوے دن باقی السلام علیکم